سلام کشمیر کے ناظرین تک اپنے میزبان تجمل اسلام کا سلام پہنچے۔ ناظرین، آج کے شمارے میں حسب معمول جموں کشمیر کے تاریخی ورثے، میراث، ثقافت سے اور تمدن سے آپ کو روبرو کرائیں گے۔ آج کے پروگرام میں حسب معمول نذیر جوش اور فہد راز کا خاص سکٹ دیکھنا نہ بھولیے گا۔ سردیوں کے کٹھن ایام اور اس کے بعد عام کشمیری کی حالت کیسی رہتی ہے، اور اس پہ خاص سکٹ دیکھنا نہ بھولیے گا۔ اب کی بار لڑی شاہ نے کیا کچھ خاص پیش کیا ہوگا؟ دراصل جموں کشمیر میں کافی کچھ ڈیولپمنٹس ہوئی۔ پارم پورہ بس اڈہ منتقل ہوا بٹمالو سے، اس پہ ٹریفک جام کے اثرات کتنے رہے، اس پہ ہمارا خاص لڑی شاہ کا شمارہ دیکھنا نہ بھولیے گا۔ لیکن پروگرام کا آغاز کرتے ہیں باضابطہ طور پر جموں کشمیر کے رسم و رواج کے ساتھ۔ ناظرین، اب بات کرتے ہیں جموں کشمیر کے رسم و رواج کی، جو کہ قدیم زمانے سے چلتا آیا ہے۔ رسم و رواج میں ہمارا پہناوا جو ہے قدرے مختلف ہوتا ہے، خاص کر سردیوں کے ایام ہوں یا خزاں کا موسم شروع ہونے کے بعد پھیرن کا استعمال عموماً کیا جاتا ہے۔ مرد حضرات بھی کرتے ہیں، خواتین حضرات بھی کرتے ہیں، لیکن آج کے پروگرام میں ہم بات کرتے ہیں خواتین حضرات کے اس پہناوے پہ، یعنی پھیرنٕچ کتھ کرو۔ پھیرنس منٛز چھِ مختلف قٕسم۔ سُونہٕ پتہٕ چھِ اتھ پھیرنس منٛز تِلہٕ تہِ پٮ۪وان لاگُن، باقی معاملات تہِ چھِ۔ ؤلِو وٕچھو یہِ خاص رپورٹ زِ پھیرن کِتھ کٔنۍ سپُد شوٗبوُن تہٕ لوٗبوُن، ییٚمہِ ساتہٕ یہِ برونٛٹھ کُن ووت۔ أسۍ کِتھ پٲٹھۍ چھِ اَمہِ خوٗبصوٗرتی ہٕنٛدۍ پتھ تہِ چھِ اکھ کہانی آسان۔ ؤلِو وٕچھو اَمہِ مہارت کٲریٖگری ہٕنٛز خاص رپورٹ بلال فرقانیس۔ کشمیر اپنی دستکاری کے لیے جہاں دنیا بھر میں منفرد مقام رکھتا ہے، وہیں کپڑوں، شالوں اور دیگر ملبوسات پر تلمساتی و جادوئی تلہ دوزی نے اپنا خاص مقام حاصل کیا ہے۔ تلہ دوزی وادی کے شہر خاص میں بالخصوص کی جاتی ہے، تاہم وادی کے دیگر حصوں میں بھی تلہ دوزی کا رواج ہے، جو عام طور پر گھروں میں ہی شالوں یا دیگر ملبوسات، جن میں پھیرن، کرتی، قمیض شلوار اور خواتین کے دوسرے ملبوسات شامل ہے، پر اپنے جادوئی ہاتھ پھیر کر دلکش انداز میں تلہ دوزی کرتی ہے۔ ملبوسات پر سنہرے یا چاندی رنگ کے مخصوص سخت دھاگوں کا کام سوزنی یا سوئی سے کیا جاتا ہے اور مقامی طور پر اس دستکاری کو تلہ دوزی کا نام دیا گیا ہے۔ سنہرے یا چاندی رنگ کے دھاگے کو نازک طریقے سے سوئی سے استعمال کر کے ڈیزائنوں یا خاکوں کو رنگ بھرنے کے لیے استعمال میں لایا جاتا ہے اور اس طریقے سے شاندار ڈیزائنوں کی نقش نگاری ملبوسات پر کی جاتی ہے۔ یہ عمل بہت پیچیدہ ہوتا ہے اور اس میں کاریگروں کو ہنر کے ساتھ ساتھ صبر بھی ہونا لازمی ہے۔ ملبوسات پر عام طور پر بیل بوٹے اور بادام کی شکلیں تزئین کی جاتی ہے، تاہم وقت بدلنے کے ساتھ ساتھ اب اس میں مزید ڈیزائنوں کو بھی جوڑا گیا ہے اور گلابی قسم کی تلہ دوزی بھی ملبوسات پر کی جاتی ہے۔ تلہ کشمیری دستکاری کڑھائی کے کاموں میں ایک مقبول مقام حاصل رکھتی ہے۔ جدیدیت اور موجودہ دور کے فیشن کے باوجود زری یا تلہ کا کشمیری ثقافت، اصل ورثہ اور دستکاری روایت پر اپنی چھاپ ہے، اس لیے اکثر و بیشتر ملک اور ملک کے باہر فیشن میلوں میں بھی تلہ ملبوسات نے اپنی خاص جگہ بنائی ہے۔ کیٛازِ تَتہِ ٲسۍ گۄڈٕ ٲسۍ ہیٚچھان یَتھ لُکھ سٲری۔ ٲسۍ نا لۄکٕٹۍ بَچہٕ ٲسۍ، تِمَن دۄہَن ٲس کٔمی پرٛٮ۪تھ کُنہِ چیٖزٕچ، مطلب غُربت تہِ ٲس واریاہ، تَمہِ کِنۍ ٲسۍ ہیٚچھان کَسٕب تہِ۔ وٕنکیٚنَس ییٚمہِ ساتہٕ یَتھ کارَس منٛز لٔگۍ أسۍ، وۄنۍ چھُنہٕ نوٚو ہیٚچھنہٕ خٲطرٕ تیار کانٛہہ۔ کیٛازِ؟ تہٕ تَتھ گوٚو وجہ، یَتھ پٮ۪ٹھ چھِنہٕ تِم چیٖز، سُہ پونٛسہٕ بَنان کینٛہہ، یُس باقٕے چیٖزَن پٮ۪ٹھ پونٛسہٕ بَنان چھُ لُکَن۔ توٚرُے تۄہہِ فِکرِ؟ یَتھ چھُنہٕ اَسہِ گورمٮ۪نٛٹ دِوان کانٛہہ توجہ کینٛہہ یَتھ کُن۔ اگرے گورمٮ۪نٛٹ دِیہِ ہے پرٛٮ۪تھ کُنہِ کٲرِ، یِتھ پٲٹھۍ کالہٕ باف کار گوٚو ختم ییٚتہِ، کالہٕ باف کار چھُنہٕ وٕنکیٚنَس کٕہٕنۍ ہٮ۪کان کٔرِتھ، نہ چھُ ہٮ۪کان وٕنکیٚنَس ییٚتہِ تِلہٕ کار کانٛہہ ہٮ۪کان کٔرِتھ۔ وۄنۍ یُس کانٛہہ چھُ، سُہ چھُ بِچارٕ پرٛونُے پھَسیومُت یَتھ، تہٕ نوٚو چھُنہٕ ہٮ۪کان کانٛہہ کٔرِتھ۔ مگر میون بَچہٕ تہِ، سُہ تہِ چھُنہٕ یوکُن پَکان کِہیٖنۍ۔ سُہ چھُ دَپان، بہٕ یِمہٕ نہٕ اَتھ کارَس کُن۔ یہِ چھُ تۄہہِ، أسۍ ٲسۍ برابر یہِ حظ یہِ 16 گٲنٛٹَن آسان یہِ کار کَران۔ کٔژَن گٲنٛٹَن؟ 16۔ 16 گٲنٛٹہٕ۔ تہٕ پَتہٕ ٲسۍ، مگر ٲسۍ تِمَن دۄہَن ٲسۍ نِباوان، آز چھُنہٕ سُہ وقتٕے ییٚمہِ ساتہٕ أسۍ نِباوو۔ یَپٲرۍ چھُ درٛۄجَر، یَپٲرۍ چھُنہٕ یَتھ حِسابہ کانٛہہ پونٛسہٕ۔ یَتھ پٮ۪ٹھٕ گوٚو یَتھ بیٛاکھ سِتَم، یَتھ أنۍ لُکو مِشیٖن، یۄس نہٕ، مطلب، مِشیٖن چھَنہٕ یَتھ سۭتۍ کٲم ہٮ۪کان کٔرِتھ کینٛہہ۔ کیٛازِ اَتھٕ کٲم گٔے اَتھٕ کٲمٕے، مِشیٖن کٲم گٔے مِشیٖن کٲمٕے۔ سۄ چھِ آسان، سۄ چھِ یِم زَن زانَن وٲلۍ چھِ آسان، تِم چھِ دَپان، "نہ سا، أسۍ کَرو نہٕ مِشیٖن کٲم کینٛہہ۔" تِم چھِ کُنہِ صوٗرتَس منٛز دَپان، "أسۍ کَرو اَتھٕ کٲمٕے۔" یہِ اوس ورلڈس پھیران، یہِ اوس نہٕ أکسٕے جایہِ روزان کینٛہہ۔ یہِ اوس اَسہِ وسالت یِمن حضرت امیر سٕنٛز، یہِ اوس یِہُنٛدُے اَسہِ دین۔ یِم آسہٕ یِم ہۄنرٕ وۄنرٕ سارے اَسہِ انِمَژٕ یِموٕے۔ یِہُنٛد ٲس یَتھ برکت چھِ یَتھ یِہٕنٛز، ییٚمیُک کٲرۍگر چھُ وٕنکٮ۪س یَتھ وقتس سۭتۍ مُقابلہٕ کران، مگر سۄ چھُس یِہٕنٛزٕے وسالت۔ سۄ چھَس یِہٕنٛزٕے وسالت، تَس کِتھ پٲٹھۍ چھِ برابٔدی یِوان وقتہٕ مُطٲبِق۔ چھُنہٕ ییٚمیُک کٲرۍگر وٕنکٮ۪نَس کِہیٖنۍ کَماوان، رۄپیَس 200 کَمایہِ دۄہَس، تِمَن چھُنہٕ بازرٕ یِوان کینٛہہ۔ اُجرت چھِ کَم، محنت چھِ ژٔر۔ تہٕ حضرت، ییٚتہِ تہِ چھُ وۄنۍ کٔشیٖرِ منٛز تہِ گژھان استعمال، گژھان تہِ اوس گۄڈٕ پٮ۪ٹھٕ یہِ۔ یِم آسہٕ مہرِنٮ۪ن واہرِنٮ۪ن اوس ضروٗری پھٮ۪رن بَناوُن آسان یا شال بَناوُن ییٚتہِ کٔشیٖرِ منٛز۔ ییٚتہِ تہِ اوس کٔشیٖرِ منٛز تہِ، یہِ اوس اَسہِ پَنُن کلچر اکھ، کٲشُر کلچر اکھ۔ تَتھ سۭتۍ اوس یہِ پَتہٕ ییٚتہِ کہِ جان جان ٲسۍ خۄداوندِ کریٖمَن، تِمو اوس یہِ واتنومُت سٲرسٕے دُنیاہَس۔ یہِ اوس تقریٖباً سٲرسٕے ورلڈَس گژھان۔ تمام یہِ نہٕ سونُے یوت کار کینٛہہ، سارے ہُنرٕ، سارے کسب۔ کٔشیٖر ٲس زیادٕ مشہوٗر تَمی سۭتۍ، یہِ ہسا چھُ کٔشیٖرِ ہُنٛد۔ اہن سا، یہِ ہسا چھُ اَتھُک۔ ییٚتہِ ٲس سٲرٕے بَنان اَتھٕ کٲم، وۄنۍ چھِ مِشیٖن کَران، مگر مِشیٖن کُجا تہٕ اَتھٕ کُجا۔ تِلہ ایک سجاوٹی کام ہے جس کو خصوصی طور پر روایتی پہناوے کو مزید جاذب نظر اور خوبصورت بنانے کے لیے بڑے پیمانے پر استعمال کیا جاتا ہے۔ تاریخی اعتبار سے تلہ شاہی مزاج تھا اور سرمایہ داروں کی طرف سے خصوصی و اہم تقریبات کے دوران اس سے سجے ملبوسات کو استعمال کیا جاتا تھا۔ وقت گزرنے کے ساتھ ساتھ تلہ نے ایک نایاب شکل اختیار کی اور دستکاری حیثیت حاصل کی۔ گرچہ عام طور پر تلہ دوزی ہاتھوں سے کی جاتی ہے، تاہم وقت کے چلتے اس پر بھی مشینوں نے راج کیا، جس کی وجہ سے چادر اور چار دیواری میں کام کرنے والی خواتین کو مشکلات کا سامنا کرنا پڑتا ہے۔ تلہ دوزی پر مشینوں کے راج نے جہاں اس دستکاری کی روح پر شب خون مارا ہے، وہیں وہ دلکش، جاذب نظری، تلمساتی احساس بھی جاتا رہا جو ہاتھوں سے تلہ دوزی میں ہوتا تھا۔ زی میڈیا کے لیے بلال فرقانی کی رپورٹ۔ ناظرین، ملک بھر میں آپ اپنا من پسند پروگرام سلام کشمیر جموں کشمیر سے اس وقت دیکھ رہے ہیں۔ ناظرین، جموں کشمیر میں گلوکاروں کی کمی نہیں ہے، لکھنے والوں کی کمی نہیں ہے، شاعروں کی کمی نہیں ہے، لیکن اگر ضرورت ہے ایک اچھے قومی پلیٹ فارم کی، جہاں پر یہ جو شاعر حضرات ہیں ہمارے یا یہ جو گلوکار ہیں، اپنی آواز آگے تک پہنچا دیں۔ سلام کشمیر میں ہماری کوشش رہے گی ابھرتے اور جو ہمارے کافی سینئر اور تجربہ کار فنکار رہے ہیں، ان کی آواز آپ تک پہنچانے کی کوشش کرتے ہیں۔ آج بھی پروگرام میں کشمیری گلوکاری کا خاص مقام ہے اور اہم حصہ ہے۔ آئیے دیکھتے ہیں اس خوبصورت نغمے کو، اس کے بعد واپس آئیں گے اور سلام کشمیر میں جموں کشمیر کی میراث اور تمدن سے بھرے اس پروگرام کو جاری کریں گے۔ ناظرین، جموں کشمیر کے رسم و رواج میں ہماری سبزیوں کا بھی اچھا خاصا مقام ہے۔ سبزیوں کی بات کریں، گزشتہ پروگرام میں ہم نے سوکھی سبزیوں پہ بات کی، مگر أزکِس پروگرامس منٛز کرو أسۍ کتھ تمہِ سبزی ہٕنٛز، ییٚمہِ سۭتۍ سانہِ کٔشیٖرِ ہُنٛد کھیوٚن چیوٚن نامُکمل چھُ۔ أسۍ کرو أزکِس پروگرامس منٛز بچن، بُزرگن تہٕ نوجوانن ہٕنٛز یۄس زن اُمید چھِ، یۄس زن واریاہ خوٗبصوٗرتی سان پسنٛد کران چھِ، سۄ گٔے سۄ سبزی یۄس ہاکس پٮ۪ٹھ تیار چھِ کرنہٕ یِوان۔ دپان ہاکس چھِ ترٛےٚ قٕسم، خاص طور پر خانیٲرۍ ہاکُک ذِکر تہِ کرو، باقٕے باغہٕ ہاکُک ذِکر تہِ کرو، تہٕ ڈلس منٛز تہِ چھِ سبزین دوران، ییٚمہِ ساتہٕ سبزی ووان چھِ، تتہِ چھِ ہاکٕچ تہِ أسۍ پٲداوار تیار کران، امہِ پتہٕ بڑٕ شوقہٕ سان کھٮ۪وان۔ ؤلِو وٕچھو یہِ خاص رپورٹ ہاکس پٮ۪ٹھ تیار کوٚرمُت، تہٕ تمہِ پتہٕ روزِ سلام کشمیرس منٛز باقٕے چرچہٕ جٲری مختلف پروگرامن پٮ۪ٹھ۔ کشمیر جہاں اپنی مہمان نوازی اور ضیافتوں کے لیے دنیا بھر میں مشہور ہے، وہیں سبز پتوں والی سبزی میں ساگ یعنی کشمیری ہاک کا اپنا ہی خاص اور مخصوص مقام ہے۔ اصل میں ہاک وادی کی ایک عمدہ اور روایتی سبزی ہے، جس کو کشمیر میں ہر گھر میں تقریباً ہر روز چاول کے ساتھ پکایا جاتا ہے۔ اگر وازوان میں روغن جوش کو خصوصی تقریبات کے دوران ایک اعلیٰ مقام حاصل ہے، تو ہاک کو روزانہ کی استعمال میں لائی جانے والی سبزیوں میں وہی منفرد مقام حاصل ہے۔ خصوصی موقعوں پر بھی کشمیری ساگ یعنی ہاک کو پکایا جاتا ہے۔ وادی اور خط چناب کے لوگوں کے روزمرہ کی غذایات میں ہاک بھی شامل ہے۔ ہاک کو ایک متحرک پہلو بھی حاصل ہے، کیونکہ کشمیری سبزیوں میں اس کی سب سے زیادہ مانگ ہے۔ تاہم نوجوان نسل کی اس سے دور رہنے کے باوجود بھی ہاک لوگوں کی پہلی پسند ہے۔ شہر کے ریناواری، رڑپورہ، کاوڈارہ اور باب ڈیم میں تاہم ابھی بھی ہاک کی پیداوار ہو رہی ہے، اگرچہ کئی دوسرے علاقوں میں اس اراضی کو دیگر کاموں میں استعمال میں لایا جا رہا ہے۔ جھیل ڈل کے اندرونی علاقوں میں بھی بڑے پیمانے پر ہاک کو تیار کیا جاتا ہے۔ سری نگر کے سید کدل علاقے میں ہانز ہاک نامی قسم کا رواج ہے۔ تاہم مقامی کاشتکاروں کا کہنا ہے کہ 2014 کے تباہ کن سیلاب کی وجہ سے ان کی زمین بنجر ہو چکی ہے۔ مقامی لوگوں کا کہنا ہے کہ گزشتہ کئی برسوں سے جھیل ڈل کے پانی میں اچانک اضافہ ہوتا ہے، جس کی وجہ سے ان کی سبزیاں، جن میں ہاک سر فہرست ہے، خراب ہوتا ہے۔ ماہرین زراعت کا کہنا ہے کہ وادی میں سردیوں کے موسم میں الگ اور گرمیوں میں الگ ہاک اگتا ہے۔ ان کا کہنا ہے کہ کشمیر میں تقریباً ہاک کی پانچ قسمیں ہیں، جن میں کھانیٲرۍ ہاک، کاوڈٲرۍ ہاک، ہٲنز ہاک اور آنچارِ ہاک بھی شامل ہے۔ ہاک کی ان تمام اقسام میں کاوڈارِ ہاک کو سب سے اونچا مقام حاصل ہے۔ اس کے پتے سکڑے ہوئے ہوتے ہیں۔ کھانیاری ہاک کے پتے کاوڈاری ہاک کی طرح زیادہ سکڑے نہیں ہوتے ہیں۔ یہ ہاک عام طور پر موسم گرما میں دستیاب رہتا ہے اور یہ نرم اور رطوبت والا ہوتا ہے۔ آنچیر ہاک نیم شہری علاقوں میں اگایا جاتا ہے، جبکہ اس کے پتے بڑے ہوتے ہیں۔ ہانز ہاک کم درجہ حرارت میں ہی پیدا ہوتا ہے۔ ہاک کو کشمیری انداز میں پکایا جاتا ہے اور اس کے لیے بڑے ہنر کی ضرورت ہوتی ہے۔ اگر موجودہ رجحان کو اشارہ سمجھا جائے تو وادی کی اس منفرد سبزی کا وجود خطرے میں ہے اور اس کو بحران آنے کے خدشات ہے، کیونکہ تیزی سے وادی میں زرعی اراضی کو دیگر کاموں کے استعمال میں لایا جا رہا ہے۔ اس کاروبار سے جڑے ہوئے ایک طبقے کا کہنا ہے کہ وادی میں تیزی کے ساتھ زرعی اور سبزیوں کے پیداوار کے لیے مخصوص و معقول اراضی کو مکانات، تجارتی کمپلیکس اور لوہے کے جنگل میں تبدیل کیا جا رہا ہے، جس کی وجہ سے یہ اراضی اب ختم ہوتی جا رہی ہے۔ ماہرین کا ماننا ہے کہ اس سے جڑے کاروباریوں کی نئی نسل میں آبائی پیشہ اور تجارت سے دوری بنائی ہے۔ زی میڈیا کے لیے بلال فرقانی کی یہ رپورٹ۔ ملک کا نمبر 1 ٹیلی ویژن چینل زی سلام آپ دیکھ رہے ہیں اس وقت ملک بھر میں، اور ہم جموں کشمیر سے ہماری تاریخ اور اس کے اوراق پلٹنے کے بعد کوشش کرتے ہیں ماضی کے جھروکوں میں جا کر کہ ہمارا جو ماضی تھا اس میں کہیں چیزیں آج ہم مس تو نہیں کر رہے ہیں۔ بہرکیف، ریاست جموں کشمیر مسکن رہا ہے اداکاری کا، اور ایسے اداکار جنہوں نے جموں کشمیر میں اچھا خاصا نام کمایا، ان میں نذیر جوش عرف وحید راز کا نام جو ہے سرفہرست رہے گا۔ نذیر جوش عرف وحید راز آج کے پروگرام میں کیا کچھ لے کر آئے ہیں؟ سردیوں کے کٹھن ایام میں آج جموں کشمیر میں، خاص کر وادی میں جو لوگ ہیں، وہ کس طرح سے دن و رات گزارتے ہیں، دیکھتے ہیں یہ خاص نذیر جوش کا شمارہ آج کے ہفتے میں۔ السلام علیکم ناظرین، ہتہٕ حظ کیٛاہ وَنو، آز چھُنہٕ صحت ٹھیٖک کینٛہہ، نہ چھُ موٗڈ ٹھیٖک۔ ہاں، اکھ چھُ تپھ، بیٚیہِ چھِ تٕر، اور مجھے مرغا کھانسی بھی ہے۔ ہاں، مرغا کھانسی حظ، کۄکر ژاس۔ ہتہٕ حظ، یہِ اوسُکھ ونٛدس پیوٚو خطرناک، کِہیٖنۍ تھوٚو نہٕ بقایات۔ ہتہٕ حظ، پہلرٕے پھٕٹرایہِ، کِہیٖنۍ تھوٚو نہٕ بقایات۔ اَڑٮ۪ن دَجٮ۪ن ٹِکہٕ نٲرٕ، اَڑٮ۪ن دٔگِن اوٚنٛگجہِ ٹیٚنٛڈۍ، اَڑٮ۪ن ژاس، اَڑٮ۪ن نٔزلہٕ، اَڑٮ۪ن تۭرٕ کھسان، کِہیٖنۍ تھوٚو نہٕ بقایات۔ ییٚلہِ حظ پَرُس اوس یہِ چِلَے کلان، یہِ حظ اوس، أمِس حظ ٲسۍ سرٛانہٕ گَرِ حِساب کَن پھیٖرمٕتۍ۔ أمِس ٲس نہٕ کَتھٕے پھوران۔ یہِ حظ اوس بُڈیومُت زبردست۔ ییٚلہِ حظ سٲنۍ نُمٲیِندَن، زی سلامٕکۍ نُمٲیِندَن أمِس اِنٹروِو کوٚر، دوٚپُس، "ہے چِلَے کلان، ہے ژےٚ کیٛازِ أچھ بومژٕ؟" أمۍ حظ ووٚنُس، "ہتہٕ سا کیٛاہ وَنَے، کیٛاہ وَنَے؟ ہا، مےٚ نہ سا تھوٚو نہٕ جنٛگل ژوٗرو کِہیٖنۍ بقایات۔ یِمو ہسا کوٚر جنٛگلَن کلیٖن شیو۔ اَدٕ بہٕ کوٚرہَس مارٕ، مےٚ چھَنہٕ ہٮ۪کتھٕے۔ بہٕ چھُسَے وۄنۍ دۄہَس پٮ۪ٹھ کوہ، کوہَس پٮ۪ٹھ دۄہ، ژَمٹیومُت ہاکھ، لوسوُن آفتاب، ژَلوُن آب، گَلوُن شیٖن، بہٕ حظ چھُس تیار مَرنَس۔" اَدٕ یِہُس زَن آس نوٚو یاوُن۔ یِہُس ہٲیِن تِم ہٮ۪نٛگ، کِہیٖنۍ تھوٚو نہٕ بقایات۔ ہَتہٕ حظ، گۄڈٕ چھِ أسۍ تہِ چٲری، أسۍ تہِ حظ چٲری۔ پرٛٲنۍ لُکھ حظ ٲسۍ کران کٲم، تِم ٲسۍ برونٛٹھٕے تھاوان وَندُک سٹاک تیار، وانٛگن ہَچہِ، رُوانٛگن ہَچہِ، ہوٚکھۍ سِنۍ وغٲرٕ، ہمامہٕ تھاوان، سورُے تیار۔ اَدٕ آز چھِ أسۍ لاپرواہ گٔمٕتۍ۔ أسۍ چھِ وۄتھان، أسۍ چھِ دَپان، "تُل پَلو تہٕ وۄتھ ژَلو، أسۍ ہا گژھو جوٚم۔" ہتا یارٕ، سٲری ما گژھن جوٚم؟ ہتا أڑۍ ہا گٔے ہلاک اَمہِ تۭرِ سۭتۍ۔ ہتا یارٕ، یِہُس نہ تھوٚو نہٕ کِہیٖنۍ بقایات۔ خۄدایا، وۄنۍ کر ژٕے رحم تہٕ پردٕ۔ خۄدایا، اَسہِ بچاو۔ ناظرین، آپ اپنا من پسند پروگرام سلام کشمیر جموں کشمیر سے دیکھ رہے ہیں۔ اب ہفتے کے شمارے میں لڈی شاہ نے آج تیاری کی کہ بٹہ مالو بس اڈے کو منتقل کیا گیا پارمپورہ۔ آج لڈی شاہ نے شمارہ جو پیش کیا ہے، اس میں وہ ذکر کریں گے کہ لوگوں کے مشکلات کتنے زیادہ ہیں۔ جو مقامی لوگ، جو دکانداری سے تاجر برادری وابستہ، باقی لوگ جو تھے، واقعی ان کے روزی روٹی پر اثر پڑا ہوگا۔ لیکن دنیا چلتی رہے گی اور نظام حیات جو ہے یہ چلتا رہے گا اور سرکاری جو سسٹم ہے یہ چلتا رہے گا۔ آپ کو یاد ہوگا کہ بٹہ مالو اور باقی علاقوں میں بہت پرانے زمانے کی بات کریں تو کچھ عمارتیں نہیں تھیں، آج عمارتیں ہیں۔ وہ لوگ کہاں منتقل ہوئے، اس کے لیے بھی سرکار نے پالیسی کی ہے۔ بٹہ مالو کے اس پرانے بس سٹینڈ پر منی سیکرٹریٹ بننا جا رہا ہے، لیکن لوگوں کے مشکلات کہاں ہیں؟ آئیے چلتے ہیں سلام کاک کے پاس۔ لٔڈی شاہن کیٛاہ وُچھ منٛزٕ خوابس، سورُے ییٚتہِ چھُ گِردِ آبس۔ نا پُرسان یتھ الہٕ شہرس، سورُے ییٚتہِ چھُ گِردِ آبس۔ اکہِ اندٕ أدرٕ کھل، بیٚیہِ اندٕ جام، سڑکہٕ چھے مہرِنۍ، لچھِ چھِس مام۔ گٹہٕ زُل کوٚرُکھ یتھ ہُہ بابس، سورُے ییٚتہِ حظ چھُ گِردِ آبس۔ بٹہٕ مالنیُک اڈٕ نیُک پٲرِم پوٗر، بٹہٕ مالنیُک اڈٕ نیُک پٲرِم پوٗر۔ مۄختصر سوارٮ۪ن تُلُکھ کلہٕ گیوٗر، مۄختصر سوارٮ۪ن تُلُکھ کلہٕ گیوٗر۔ کھوژان وٕنکٮ۪ن کِس روبہٕ دابس، سورُے ییٚتہِ چھُ گِردِ آبس۔ دم پھٕٹۍ بٹہٕ مالنِکۍ دُکاندار صٲب، دم پھٕٹۍ بٹہٕ مالنِکۍ دُکاندار صٲب۔ نٮ۪صٕف خریٖدٲری تِمن گٔیہِ غٲب، نٮ۪صٕف خریٖدٲری تِمن گٔیہِ غٲب۔ وُنل آیہِ تتھ لوٗبہِ لُبابس، سورُے ییٚتہِ چھُ گِردِ آبس۔ بازر تتیُک اوس کیٛاہ سا چمکان، وٕنکٮ۪نس ما چھِ تتہِ گتھ چھےٚ ماران۔ ٹاٹُک مۄل ما روٗد زرٕ بابس، سورُے ییٚتہِ چھُے گِردِ آبس۔ ٹرانسپورٹٕچ ییٚتہِ پریشٲنی، ٹرانسپورٹٕچ چھےٚ سخ پریشٲنی۔ اتھ پٮ۪ٹھ غور ما کانٛہہ کرٲنی، اتھ پٮ۪ٹھ غور چھُنہٕ کانٛہہ کرٲنی۔ کوٗت کال پرٛاران ووت اسہِ جوابس، سورُے ییٚتہِ چھُے گِردِ آبس۔ وتہِ وتہِ ٹریفکُک خستَے حال، وتہِ وتہِ ٹریفکُک خستَے حال۔ یہِ وٕچھِتھ یِم تھاوان بۄن کُنُے لال، یہِ وٕچھِتھ یِم تھاوان بۄن کُنُے لال۔ عوام ییٚتیُک تھووُکھ منٛز عذابس، سورُے ییٚتہِ چھُے گِردِ آبس۔ اکہِ طرفہٕ ٹرانسپورٹ چھُ یہِ حٲران، اکہِ طرفہٕ ٹرانسپورٹ ییٚتہِ چھُ حٲران، بیٚیہِ طرفہٕ سڑکن اوٚنُکھ بحران، بیٚیہِ طرفہٕ سڑکن اوٚنُکھ بحران۔ انہِ کِس کٮ۪تھ ییٚتہِ بے تابس، سورُے ییٚتہِ چھُے گِردِ آبس۔ زی سلام چینلہِ کٔرۍتو انتظار، زی سلام چینلہِ کٔرۍتو انتظار۔ آتھوار سلام کاک چھُ ونان شعر، آتھوار سلام کاک چھُ ونان شعر۔ ززُر ییٚتہِ ژاونُک شادابس، سورُے ییٚتہِ چھُے گِردِ آبس۔ لٔڈی شاہن کیٛاہ وُچھ منٛزٕ خوابس، سورُے ییٚتہِ چھُے گِردِ آبس۔ ناپُرسان یتھ الہٕ شہرس، سورُے ییٚتہِ چھُ گِردِ آبس۔ اکہِ اندٕ أدرٕ کھل بیٚیہِ اندٕ جام، سڑکہٕ چھے مہرِنۍ لچھِ چھِس مام۔ گٹہٕ زوٚل کوٚرُکھ یتھ ہُہ بابس، سورُے ییٚتہِ حض چھُ گِردِ آبس۔ بٹہٕ مالنیُک اڈٕ نیوٗکھ پٲرِم پوٗر، بٹہٕ مالنیُک اڈٕ نیوٗکھ پٲرِم پوٗر۔ مۄختصر سوارٮ۪ن تُلُکھ کلہٕ گیوٗر، مۄختصر سوارٮ۪ن تُلُکھ کلہٕ گیوٗر۔ کھوژان وٕنکٮ۪ن کِس روبہٕ دابس، سورُے ییٚتہِ چھُے گِردِ آبس۔ دم پھٕٹۍ بٹہٕ مالنِکۍ دُکاندار صٲب، دم پھٕٹۍ بٹہٕ مالنِکۍ دُکاندار صٲب۔ نٮ۪صٕف خریٖدٲری تِمن گٔیہِ غٲب، نٮ۪صٕف خریٖدٲری تِمن گٔیہِ غٲب۔ وُنل آیہِ تتھ لوٗبہِ لُبابس، سورُے ییٚتہِ چھُے گِردِ آبس۔ بازر تتیُک اوس کیٛاہ سا چمکان، وٕنکٮ۪نس مچھِ تتہِ گتہٕ چھےٚ ماران۔ ٹاٹُک مۄل ما روٗد ذرٕ بابس، سورُے ییٚتہِ چھُے گِردِ آبس۔ ٹرانسپورٹٕچ ییٚتہِ پریشٲنی، ٹرانسپورٹٕچ چھےٚ سخ پریشٲنی۔ اتھ پٮ۪ٹھ غور ما کانٛہہ کرٲنی، اتھ پٮ۪ٹھ غور چھُنہٕ کانٛہہ کرٲنی۔ کوٗت کال پرٛاران ووت اسہِ جوابس، سورُے ییٚتہِ چھُے گِردِ آبس۔ وتہِ وتہِ ٹریفکُک خستَے حال، وتہِ وتہِ ٹریفکُک خستَے حال۔ یہِ وٕچھِتھ یِم تھاوان بۄن کُنُے لال، یہِ وٕچھِتھ یِم تھاوان بۄن کُنُے لال۔ عوام ییٚتیُک تھووُکھ منٛز عذابس، سورُے ییٚتہِ چھُے گِردِ آبس۔ اکہِ طرفہٕ ٹرانسپورٹ چھُ یہِ حٲران، اکہِ طرفہٕ ٹرانسپورٹ ییٚتہِ چھُ حٲران، بیٚیہِ طرفہٕ سڑکن اوٚنُکھ بحران، بیٚیہِ طرفہٕ سڑکن اوٚنُکھ بحران۔ انہِ کِس کٮ۪تھ ییٚتہِ بے تابس، سورُے ییٚتہِ چھُے گِردِ آبس۔ زی سلام چینلہِ کٔرۍتو انتظار، زی سلام چینلہِ کٔرۍتو انتظار۔ آتھوار سلام کاک چھُ ونان شعر، آتھوار سلام کاک چھُ ونان شعر۔ ززُر ییٚتہِ ژاونُک شادابس، سورُے ییٚتہِ چھُے گِردِ آبس۔ تو ناظرین، اسی کے ساتھ سلام کشمیر میں آج کا شمارہ اور سفر یہیں پہ مکمل ہوا۔ اس وعدے کے ساتھ، زندگی رہی اور آپ کا اسی طرح ساتھ بنا رہا تو اگلے ہفتے ایک اور شمارے میں آپ سے پھر ملاقات ہوگی، جموں کشمیر کی تہذیب، تمدن، ثقافت اور میراث پہ مبنی رپورٹوں کے ساتھ۔ پروگرام میں ہم جموں کشمیر کے تہذیب تمدن کے اس اثاثے کو ڈھونڈنے کی کوشش کریں گے جو آج مشکل سے ہمارے سماج کا حصہ ہے۔ کھانے پینے کی چیزوں سے لے کر مختلف چیزوں تک ہماری عادات بگڑ گئی، تبدیل ہوئیں، لیکن ہمیں بھولنا نہیں ہوگا، ہم کشمیر ہیں اور کشمیریت سے ہی ہم زندہ ہیں۔ اپنے میزبان سید تجمل اسلام کو پوری ٹیم کے ہمراہ دیجیے گا اجازت۔ آپ کا اور ہمارا اللہ نگہبان۔